سُہ تہٕ بہٕ چھِ دپان، ماہِ رمضانس پرو نماز، ماہِ رمضانس تھاوو دٲر، ماہِ رمضانس تھاوو گۄڈو ہیوٚر یزار۔ نسا میانہِ مسلمان بایا، یہِ چھُنہٕ سوال، بلکہِ چھُ ماہِ رمضان ٹریننگ پیریڈ چانہِ تہٕ میانہِ خٲطرٕ۔ ماہِ رمضانس چھُ مسلمان حلال کران بند۔ بتہٕ حلال چھُنہٕ حض؟ مٮ۪وٕ حلال، تریش حلال، یہِ چھُ دۄہس کران یہِ بند، یہِ حلال چھُنہ تراوان، حلال، حلال چھُنہ بند کران۔ دۄہس چھُنہٕ حلالس نزدیٖک گژھان۔ رۄب چھُے دپان، ییٚلہِ 30 دۄہن توٚگُے حلال بند کرُن، ییٚلہِ 30 دۄہن روٗدُکھ حلال نِش دوٗر، ژےٚ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ ہیٚککھ نہٕ ماہِ رمضان پتہٕ حرام نِش پتھ روٗزِتھ؟ فکر چھا تران؟ أسۍ چھِ حلال کران بند۔ ییٚلہِ ژےٚ ماہِ رمضانس حلال چھُے تگان بند کرُن، چھُکھ دپان بتہٕ کھٮ۪مہٕ ہا، تریشہِ دام چٮ۪مہٕ ہا، مگر ماہِ رمضان چھُ، اللہ تعالیٰ چھُ وٕچھان۔ ہاں، بہٕ ہٮ۪کہٕ نہٕ باتھ روٗمس منٛز کھٔڑۍ کھٔڑۍ تہِ کھٮ۪تھ تہٕ چٮ۪تھ۔ پتہٕ چھُے رۄب دپان، وۄنۍ چھُے حلال یلے وُہٕرۍ ؤرِیس، 11 رٮ۪تن، وۄنۍ چھُے حرام کرُن بند۔ ژےٚ ییٚلہِ حلال بند توٚگُے کرُن، حرام کیٛازِ تگی نہٕ بند کرُن؟ گرٕ واجٮ۪ن چھِ منقوٗع أمِس سۭتۍ نکاح، یہِ چھِ اتھ رٮ۪تس دۄہلہِ حرام۔ دۄہلہِ چھِ گرٕ واجٮ۪ن مردس حرام۔ ییٚلہِ ژےٚ اتھ رٮ۪تس کنٹرول کوٚرُتھ پننِس پانس، ژٕ گوٚوُکھ نہٕ پننہِ گرٕ واجنہِ نزدیٖک دۄہلہِ، ژےٚ کوٚرُتھ تاب، ژٕ گوٚوُکھ برداشت کران۔ مگر رۄب چھُے دپان، وۄنۍ چھُ ماہِ رمضان نیرنہٕ پتن غٲر محرمس نِش پنٕنۍ چشم کرٕنۍ بۄن۔ یہِ کیٛاہ معاملہٕ چھُ؟ ییٚلہِ ژٕ حلال نِش رُکیووُکھ ماہِ رمضانس، ژٕ کیٛازِ ہیٚککھ نہٕ ماہِ رمضان پتہٕ حرام نِش پتھ روٗزِتھ؟ ژےٚ ہسا چھُ یہِ ٹریننگ دِوان، ژےٚ ہسا چھُ یہِ تزکیہ کران، ژےٚ ہسا چھُ یہِ دِوان یہِ گُمان، کُن چھُ وحدہ لا شریک۔ مےٚ ہسا چھُ پٔزۍ پٲٹھۍ پرٛٮ۪تھ جایہِ وٕچھان پروردگار۔ نتہٕ گوٚژھ انسان دپُن، بہٕ ژاوُس باتھ روٗم، دروازٕ کوٚرُم بند، کٕہٕنۍ چھُم نہٕ وٕچھان، کھٮ۪وان چھا کانٛہہ؟ 1 منٹ برونٛٹھ چھا افطار کانٛہہ کران؟ کیٛازِ نہٕ کران؟ دپان، پروردگار چھُ وٕچھان۔ أمِس گوٚژھ یہِ وُہٕرۍ ؤرِیس روزُن اعتقاد۔ اگر مےٚ وۄنۍ کٔر کانٛہہ عمل، مےٚ چھُ پروردگار، کِنہٕ یہِ چھُ ماہِ رمضانسٕے یوت اللہ بچٲیِن وٕچھان؟ نہ، یہِ چھُ وُہٕرۍ ؤرِیس وٕچھان پروردگار۔ یہِ چھُ وُہٕرۍ ؤرِیس پروردگار ژےٚ تہٕ مےٚ نگہبان۔ ان اللہ کان علیکم رقیبا۔ تۄہہِ پٮ۪ٹھ چھُ نگہبان پروردگار۔ چھُ تزکیہ نفس۔ انسان چھُ کالہٕ شۄنٛگان 11 بجے، 11:30، 12، قیام اللیل کرنہٕ پتہٕ شۄنٛگان۔ صُبحن کر وۄتھان؟ فجرس نہ حض، سحرس وۄتھان، سحرس۔ یہِ چھُ کٔژن رٮ۪تن، اکہِ رٮ۪تُک روزان معموٗل۔ مگر رۄب چھُے دپان، ماہِ رمضان درٛاو، ژٕ ہٮ۪ککھ نہٕ وۄنۍ فرض باجماعت پٔرِتھٕے۔ ژٕ اوسُکھ سحرن وۄتھان 1 گنٹہٕ برونٛٹھ، وۄنۍ کیٛازِ چھُکھ نہٕ فجرس ہٮ۪کان کھڑا گٔژھِتھ؟ ژٕ اوسُکھ کالہٕ 11 بجن تام آسان مسجدِ اندر عبادت کران، قیام اللیل کران، وۄنۍ کیٛازِ چھُکھ نہٕ ژٕ ہٮ۪کان؟ وۄنۍ کیٛازِ چھُکھ نہٕ ژٕ ہٮ۪کان کھۄفتن باجماعت پٔرِتھٕے؟ یہِ چھُ انسانس ٹریننگ پیریڈ ماہِ رمضان۔ اتھ بنو قدر کرن وٲلۍ انشاءاللہ۔ نسخہٕ ژھانڈو نہٕ، نسخہٕ ژھانڈو نہٕ، ڈاکٹرس گژھو نہٕ۔ ہے ڈاکٹر صٲب، مےٚ دِتہٕ نسخہٕ، ییٚمہِ رٮ۪تہٕ گوٚژھُس بہٕ بچُن، بہٕ کر دَرہا نہٕ روزٕ، بہٕ ہاوٕ ہا خلقن نسخہٕ، گرِکٮ۪ن نسخہٕ، مےٚ چھُ ڈاکٹرن دوٚپمُت روزٕ دٔرۍ زِ نہٕ کینٛہہ۔ یہِ چھُ دادٮ۪ن علاج، یہِ چھُ مرضن علاج ماہِ رمضان۔ اگر ژٕ دَرن وول بنکھ، قدر کرن وول بنکھ، چانٮ۪ن أنٛدرِمٮ۪ن بٮ۪مارٮ۪ن کرِ أنٛدری شفا پروردگار، چانٮ۪ن نیٚبرِمٮ۪ن بٮ۪مارٮ۪ن کرِ نیٚبری شفا پروردگار۔ مگر کاش ژٕ وفادار بنُن، کاش ژٕ وفا شعار بنُن۔ اوے چھُ رۄب کران بیان، وما خلقت الجن والانس الا لیعبدون۔ جن تہٕ انسان کٔرِم نہٕ پٲدٕ مگر پننہِ عبادتہٕ خٲطرٕ۔ یہِ چھُ قرآن واضح، یہِ چھُنہٕ ماہِ رمضانٕے یوت، یہِ چھُ أمِس زندگی عبادت، پٲدَے آمُت عبادتہٕ خٲطرٕ کرنہٕ۔